مےٚ غریٖبَس پٮ۪ٹھ، تہٕ اَتھ کٔرِو حظ پوٗرٕ پوٗرٕ تحقیٖقات، یُس أمِس أزیُک ویٖڈیو وٕچھزیو فُل، تُہۍ وٕچھِو أکِس مٲلِس کِتھ پٲٹھۍ چھُ آمُت عزت لُٹاونہٕ، زبردستی کِتھ پٲٹھۍ چھُ آمُت أمِس عزت چھیننہٕ۔ السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ بنڈپوٗرِس منٛز کیٛاہ آو آز واقعہ پیش؟ ییٚلہِ واقعہ چھِ بوزان، اِنسانَس چھِ یِوان وٲنِج پھٹنَس۔ اور أمِس کورِ ہُنٛد مول کِتھ پٲٹھۍ چھُ وَنان، تٔمِس بِچارَس کِتھ پٲٹھۍ چھِ أچھ وَسان، ییٚلہِ تٔمۍ بوٗز میٛٲنۍ کوٗر چھےٚ پریگننٹ، میٛانہِ کورِ چھُ سٔتِم رٮ۪تھ چلان۔ دوستو، بہٕ وَنو تۄہہِ یہِ واقعہ سورُے اور بیٚیہِ بوٗزِو تُہۍ أہٕنٛدِ مٲلۍ سٕنٛدِ پننہِ زبٲنۍ یہِ کیٛاہ چھُ وَنان۔ یۄس یہِ کوٗر چھےٚ، أمِس سۭتۍ چھُ غلط آمُت کرنہٕ آز برونٛہہ 7 رٮ۪تھ اور أمۍ کورِ چھُ تھوٚمُت یہِ چھُپٲیِتھ، لیکن کۭتِس کالس چھُپایو؟ ٲخٕر یُتھُے 7 رٮ۪تھ گٔے، لیکن 7 رٮ۪تۍ درٛاو أمِس نوٚن۔ أمِس یُتھُے یٔڈ وٕچھُکھ، پھۄکھ دٔلیٖل کیٛاہ چھےٚ، پتہٕ کوٚرُکھ تحقیٖقات، تَتہِ ٲس یہِ پریگننٹ۔ چلو دوستو، تُہۍ وٕچھِو یہِ ویٖڈیو، أہُنٛد مول کیٛاہ چھُ وَنان، أہٕنٛدِس مٲلِس کِتھ پٲٹھۍ چھُ وَدُن یِوان۔ تُہۍ وٕچھِو یہِ ویٖڈیو، أہُنٛد مول چھُ فُل سٹوری وَنان۔ بہٕ حظ چھُس مٔزوٗر باب پانہٕ۔ بہٕ چھُس کران قٲلیٖن کٲم تہِ، مٔزوٗرۍ تہِ چھُس کران حظ۔ بہٕ حظ چھُس صُبحن نیران، شامن چھُس اژان گرٕ۔ یہِ بٔچی میٛٲنۍ حظ چھِ پران ییٚتی گنستانٕے۔ یہِ چھِ وٕنکیٚنَس شیٚیِمہِ بٔچی پران۔ یہِ حظ چھِ ٲسمٕژ پَلو چھلنہِ مےٚ۔ أمۍ لٔڑکَن حظ چھِ یہِ اَتہِ أمِس ٲسمٕژ، اَتٮ۪تھ چھِ اَسہِ پمپ سٹیشن اَکھ، یِم ٲسمٕتۍ چھِ سرٛان کران اَتٮ۪تھ سۄ بٔچی۔ أمۍ چھُ أمِس فوٹو تُلمُت، چاہے ویٖڈیو کوٚرنَسا، کیٛاہ کوٚرنَسا۔ اَمہِ پَتہٕ حظ گٔے کٲم، أمۍ چھِ أمِس، یہِ چھِ گٔمٕژ أمۍ سٕنٛدِس بوے بیٛاکھ چھُ أمِس، یُس شیٚیِمہِ چھُ پَران، یہِ چھِ أمِس سۭتۍ گٔمٕژ أمۍ سٕے نِش کاپی منٛگنہِ حظ۔ تہٕ اَتہِ چھُ أمۍ سُنٛد بوے تہِ اوسمُت ایٚکچُؤلی کِہیٖنۍ، نہ چھُ أمۍ سُنٛد مولٕے اوسمُت، نہ چھِ أمۍ سٕنٛز موجی ٲسمٕژ۔ ییٚمہِ ساتہٕ یہِ اَندَر چھِ دٲخٕل گٔمٕژ، أمۍ چھِ أمِس دوٚپمُت، "ژےٚ کَتہِ چھی بوے؟" ہُمۍ چھِ أمِس تھپھ لٔگمٕژ، "ژٕ اَژ اَندَر یوٗرۍ، ژٕ یی یوٗرۍ۔" پَتہٕ چھِ أمۍ أمِس سۭتۍ زبردستی کٔرمٕژ، دوٚپمُت چھِنس، "مےٚ ہسا چھُ ژےٚ فوٹو، یہِ ویٖڈیو کوٚرمُت، بہٕ ہسا ہاوٕ یہِ ویٖڈیو، بہٕ ہسا ترٛاوٕ یہِ نٮ۪ٹَس۔" ییٚلہِ زَن یہِ بٔچی پَتہٕ واریاہ کھوٚژمٕژ چھِ، تہٕ أمۍ چھِ أمِس پَتہٕ تھوٚپ دیُتمُت، پٲومٕژ چھَن پَتھر، پَتہٕ چھُن أمِس سۭتۍ غلط کوٚرمُت۔ اَتھ چاہے 9 رٮ۪تھ گٔیا، اَتھ چاہے 8 رٮ۪تھ گٔیا، اَتھ چاہے 10 رٮ۪تھ گٔیا، بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ کینٛہہ۔ تہٕ اَمہِ پَتہٕ چھِ أمۍ کٔرمٕژ کٲم حظ، چھِ أمۍ یہِ دُبارٕ تہِ بُلٲومٕژ پَتہٕ، ترٛےٚ بار تہِ بُلٲومٕژ پَتہٕ۔ ییٚلہِ زَن مےٚ پَتہ چھِ لَگان یَوٕ، آز برونٛٹھ 10 دۄہ یا کہِ 12 دۄہ، أسۍ چھِ گَرِ، چھُس بہٕ نیران، مےٚ چھِ بیٚنہِ، یہِ بٲے کاکٕنۍ وَنان، "ہے، أمِس بٔچی چھی ژےٚ یٔڈ پھۄکھ۔" تہٕ بہٕ چھُس پننہِ جایہِ سونٛچان، بہٕ چھُس دَپان، یہِ کیٛاہ وَنان چھِ مےٚ، أمِس ہے پھۄکھ چھُ تہٕ چھُ کیُتھ۔ مےٚ دوٚپ، أمِس ما چھِ کِڈنی کینٛہہ پرٛابلِم یا آم ما چھِس؟ تہٕ مےٚ اوٚن أمِس آمہٕ دوا شامَس حظ، میڈیکل شاپ وٲلِس نِش، أمِس دیُت مےٚ آمہٕ دوا پھوٚل۔ أمۍ ترٛٲے نہٕ دۄن دۄہَن آم حظ کِہیٖنۍ۔ اَمہِ پَتہٕ چھُس بہٕ کَران کٲم، بہٕ چھُس خانٛدارنہِ وَنان صُبحَس، مےٚ دوٚپُس، "أمِس کَر ژٕ کٲم، ژٕ نہِ پَنُن یہِ پیشاب أمۍ سُنٛد تہٕ اَتھ کَر ٹٮ۪سٹ۔" ییٚلہِ یہِ ٹٮ۪سٹ کٔرِتھ چھِ اَنان، یہِ چھِ پازِٹِو نیران حظ۔ بہٕ چھُس ترٛیٚیہِ لَٹہِ دۄہَس منٛز پٮ۪وان حظ ییٚتہِ سیوٚدُن۔ بہٕ چھُس دَپان، وۄنۍ کَس وَنہٕ بہٕ، بہٕ کیٛاہ کَرٕ؟ اَمہِ پَتہٕ کٔر مےٚ کٲم، اَمہِ پَتہٕ حظ تُج مےٚ یہِ، نِیَم سُمبل۔ اَتہِ حظ کٔر مےٚ أمِس ریٖل، اَتہِ چھِ نیران 7 رٮ۪تھ ایبو ریٖل حظ۔ اَہَن حظ، آ۔ تۄہہِ وٕچھِو یہِ ویٖڈیو، أہٕنٛدِس مٲلِس چھُ بِچارَس واریاہ تہٕ واریاہ أچھ وَسان یہِ واقعہ ؤنۍ ؤنۍ۔ أہٕنٛدِس مٲلِس سۭتۍ چھُ واریاہ ظُلم آمُت کرنہٕ۔ تہٕ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام، تۄہہِ آسیو ویٖڈیو آمُت سمجھ۔ اگر تُہۍ یہِ سٹوری چھِو فُل یژھان وٕچھِنۍ، فُل یژھان بوزٕنۍ، مےٚ چھےٚ لِنک دِژمٕژ ڈِسکرِپشنَس منٛز اَمہِ ویٖڈیوٕچ، تُہۍ ہیٚکِو یہِ ویٖڈیو وٕچھِتھ۔ تۄہہِ وٕچھِو أکِس مٲلِس بِچارَس کِتھ پٲٹھۍ چھُ آمُت عزت لُٹاونہٕ، زبردستی عزت آمُت لُٹاونہٕ، تَوَے چھُ بِچار وَدان زانہِ سُے مول ییٚمِس کورِ یی عزت لُٹاونہٕ، تِکیٛازِ کوٗر چھِ آسان گَرٕچ رحمت۔ چھِ أسۍ یَژھان أمِس بِچارَس گوٚژھ اِنصاف میلُن۔ تُہۍ کیٛاہ چھِو یَژھان؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر تُہۍ کیٛاہ چھِو یَژھان۔ بہٕ چھُس یَژھان أمِس بِچارَس گوٚژھ اِنصاف میلُن، ییٚمۍ یہِ کوٚرمُت چھُ سُہ گوٚژھ یُن عمر قید تھاونہٕ، سُہ گوٚژھ یُن جیلَس منٛز تھاونہٕ، سُہ گوٚژھ نہٕ پَتہٕ زانٛہہ یَلَے ترٛاوُن، تِکیٛازِ کٔشیٖرِ منٛز گوٚژھ نہٕ یہِ بیٚیہِ گژھُن کینٛہہ۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ اگر تۄہہِ سٲنۍ چینل کٔروٕ وٕنیُک تام سبسکرایب، یہِ کٔرۍزیو سبسکرایب۔ باقٕے اللہ حافظ۔